من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ Class fifth, subject Kashmiri, date چھُ 8/10/2020۔ ٹاپک چھُ مضموٗن کٔشیٖرِ منٛز ونٛدٕ موسم، یُس آز اَسہِ برٛونٛہہ کُن وٲتِتھ۔ اَتھ تھٲیِو تُہۍ پوٗرٕ دھیان، پتہٕ لیکھزیو پننٮ۪ن کاپین پٮ۪ٹھ صاف صاف۔ تہٕ أتی کٔرۍزیو یاد۔ ہرُد اند وٲتِتھٕے چھُ ونٛدٕ شروٗع گژھان۔ سمجھ چھُوا یِوان؟ ہرُد گوٚو ییٚکیٛاہ اند، گوٚو ونٛدٕ شروٗع۔ گۄڈٕ گۄڈٕ بٲرِش پٮ۪وان تہٕ لُکن چھِ پلو بدلاوٕنۍ پٮ۪وان، یعنی مطلب سرد پلو پٮ۪وان تھاوٕنۍ، تَہہ کٔرِتھ ؤٹِتھ پنہٕ پننہِ جایہِ تہٕ گرم پلو پٮ۪وان لاگٕنۍ۔ گرم پلون ہٕنٛز سخ وٮ۪ژھٕے چھِ روزان، یعنی مطلب یِم گژھن گرمے آسٕنۍ۔ تہٕ بازرن منٛز چھِ گرم پلون ہٕنٛز منٛگ بڑان۔ تتہِ چھُ قدرتی طور پتہٕ یُس چیٖز دان آسہِ دِوان وان۔ پٹوٗ پھٮ۪رن، جاکٹ، کوٹ، دراز، قمیٖض، یزار، یلہٕ، ٹوپہِ بیترِ چھِ مٔلۍ ہٮ۪نہٕ یِوان۔ یِم چھِ ضروٗری کیونکہ یِم چھِ گرم۔ شیٖن پٮ۪تھ چھِ سخ سردی وۄتھان۔ بالن تہٕ مٲدانن چھُ شیٖن پٮ۪وان، دۄہس راتس چھِ آسان ژھٹھ، پتہٕ چھِ لوٗکھ اندر زیادٕ تر بیٚہوان۔ کانٛگرٮ۪ن تہٕ جنگلی ژیٖنہٕ ہٕنٛز وٮ۪ژھے، یعنی مطلب ضروٗری پٮ۪وان سٹاک کرنہِ، تاکہِ اَمہِ سۭتۍ یِوان چھُ اَسہِ پتہٕ فٲیدٕ۔ کانٛگرٮ۪ن تہٕ جنگلی ژیٖنہٕ ہٕنٛز وٮ۪ژھے چھِ روزان۔ شیٖن پٮ۪تھ چھُ سورُے سفید اَتھِ یِوان۔ سڑکن، مکانن، بالن، وارٕ تھٲیزیو خیال گوٚبرو۔ سڑکن، مکانن، بالن، کوچن، مٲدانن، پرٛٮ۪تھ جایہِ چھُ شیٖنٕے شیٖن نظرِ گژھان۔ تہٕ لوٗکھ چھِ ہوٚکھۍ سِنۍ، یعنی مطلب اَلہٕ ہَچہِ ہۄکھناوان، پَپرِ ہۄکھناوان، وغٲرہ چھِ ہۄکھناوان، تِمَے پَتہٕ استعمال۔ لوٗکھ چھِ ہوٚکھۍ سِنۍ کھٮ۪نہٕ باپتھ مجبوٗر گژھان، ییٚلہِ وَتَے گٔے بنٛد۔ تہٕ لہذا تُہۍ تھٲیزیو پوٗرٕ پٲٹھۍ خیال، بیٚیہِ